أچھن حظ چھِ وۄٹہٕ رارٕے۔ رُکہٕ۔ یہِ ہٮ۪مت مہ کر، اَتھ چھِ ہٮ۪مت تھاوٕنۍ۔ چھُنہ صلاح ڈاکٹرس کر ژٕ فون۔ ہیلو ڈاکٹر۔ گۄڈٕ رلاو نمبر، ہے، ییٚتہِ پوٚر۔ یا برہان صٲبا، یا تابی صٲبا، یا تُہۍ کھوژان کَتھ چھِو؟ تُہۍ کھوژان کَتھ چھِو؟ تُہۍ کھوژان کَتھ چھِو؟ گۄڈٕنیتھ یی۔ دوٗر حظ۔ آ، یوٗت نہ چھُ تاوان۔ دوٗر حظ۔ یوٗت چھُنہٕ تاوان، ژٕ وَن۔ ژےٚ چھُے نا باسان یوٗت چھُنہٕ تاوان؟ نیر، نیر، نیر۔ ژٕ وَن مےٚ دٔلیٖل کیٛاہ چھِ، ژٕ وَن مےٚ دٔلیٖل کیٛاہ چھِ؟ یہِ دٔلیٖل کیٛاہ چھِ؟ Black fungus, black fungus, black fungus اگر کِس لَگہِ وَنُن؟ کِس لَگہِ وَنُن؟ ژٕ وَن بٕے نیرٕ، بٕے نیرٕ۔ نیر، یہِ یورٕ۔ یاد تھٲیزِ ترٛاوُن پَگاہ یِمَے صُبحٲے بَتہٕ کھیٚنہِ۔ اے برٛہم صٲب، اے برٛہم صٲب۔ بہٕ دِمَے اوٗرۍ گُلۍ دٔرِتھ، بہٕ یورٕ کِس پٮ۪ٹھ۔ ہے، لایَکھ چھَکھ سینِٹایزر یَتھ دۄہ کِتھ؟ ہے برٛہم صٲب، شیٖٹ أنِو۔ ہے، نہ وۄنۍ شیٖٹَس پھَسُن، یہِ نا چھِ نہٕ یور آسان۔ نہ بیٚیہِ۔ کُس؟ یہِ چھُ دٔریاو۔ اے پاگل خبر کیٛاہ۔ ہو، اگر ژٕ یور اَژُن چھَکھ ٹکراوٕ زنٛگہٕ پٮ۪ٹھ۔ یا بَتہٕ ہٮ۪کھ صُبحَس۔ بَتہٕ ہٮ۪کھ یا بَتہٕ ہٮ۪کھ صُبحَس۔ یا گوٚو یِمَن پَژھٮ۪ن جانہٕ مرگ۔ بہٕ چھُس دَپان، یِم چھِ یِوان تَمی ساتہٕ، ییٚمہِ ساتہٕ وایرَس آسہِ، لاک ڈاوُن آسہِ، ییٚمہِ ساتہٕ تارٕ دِتھ آسان سڑکَن۔ کیٛاہ کَرٕ بہٕ؟ کَرٕ نہٕ وۄنۍ پانسٕے لیمنیشن۔ زِندٕ پانَس گوٚو موتہٕ رنٛگ۔ وَلہٕ ووٚتھ اَتھ وایرَسَس۔ برٛہم بھیا، برٛہم بھیا، اگر وایرَس مۄکلہِ، تیٚلہِ چھِ سکوٗل گژھُن۔ سۄ تہِ حظ چھِ کَتھ، وۄنۍ کیٛاہ کَرو؟ تۄہہِ اَنٛدو خۄداے سُنٛد قہر۔ سکوٗل، فیٖس، گاڑِ، رش، ٹریفِک، وایرَس۔ اَتھ چھُنہٕ کُنہِ طرفہٕ اَندٕے۔ وۄنۍ ہے خۄداے دِیہِ ہا اَکی ساتہٕ کٔشیٖرِ بَم دٲرِتھ۔ مۄکلہِ ہے کٔشیٖرِ منٛز۔ کیٛاہ کَرو؟ یِمَن گٔدرَن دۄن دِوان نظر، یِمو کھیوٚوا چیوٚوا کینٛہہ۔ او برہان صٲبا، برہان صٲبا، اے چیٚوا بَتہٕ وَتہٕ کھیوٚوا؟ اے لٔکھ سا وَن بَتہٕ وَتہٕ کھیوٚوا؟ اے، آے سا توٚمُل ہٮ۪تھ، مےٚ دوٚپ واے پاے چھُ۔ چھُ۔ ژےٚ کَتہِ لٔگۍ ووٚنُے مےٚ راتھ وٕچھ یور نہ یی زِ۔ یہِ بَلاے۔ یہِ کھٮ۪مو۔ بیٚہہ تھوڑا پَتھ پَہَن۔ ٹھیٖک، دۄہَے پَتھ۔ أسۍ تہِ گوٚو نا ڈاکھ، اَتھ گوٚو خبر کیٛاہ۔ یو خٲرٕے چھِ، ژٕ کیٛازِ أچھ یِتھ کٔنۍ پھۄکھان یِوان؟ ہتا ییٚتہِ پٮ۪ٹھ ووٚتھمُت چھُس، صُبحٲے ووٚتھُس 6 بجہِ پٔرٕم نٮ۪ماز۔ آز گوٚو خبر کیٛاہ، یہِ صُبحہٕ پٮ۪ٹھ بنٛد۔ مےٚ چھِ تہِ باسان صُبحہٕ پٮ۪ٹھ دگ۔ لالُن مَرُن حظ چھُ مےٚ تہِ صُبحہٕ پٮ۪ٹھ یِہوٚے ڈِسکو ہِش کران۔ وۄنۍ پَکھ، مےٚ چھُس وٕنکیٚس کھوژان۔ واریاہ بَس کٲنٛسہِ أچھ نٔٹ کوٚرُن چَپنہِ وَسان۔ ہیلو ڈاکٹر۔ وَن سا۔ کِلنِکَس پٮ۪ٹھ چھُو؟ میٛانہِ خۄدایا، کورونا آسہِ یہِ، میٛانہِ خۄدایا، پیشَنٹَن جٲری۔ لیکھان تھوٚکان چھُس بیٚیہِ لیکھ لیکھ ٹٮ۪نشَن پھٕٹان۔ پٮ۪ٹھٕ چھِ پَکان کُم تام پیشَنٹ تَتہِ۔ اوس بیٚیہِ بلیک فنگس۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ڈاکٹر صٲب۔ کُرسی پٮ۪ٹھ کھسنہٕ آز السلام علیکم ڈاکٹر صٲب۔ بیٚہہ سا کینٛہہ۔ وعلیکم السلام۔ بیٚہہ سا۔ دوا کھوٚما کیٛاہ؟ اَسہِ دوٚپمَس۔ مجھے جینے کا شوق نہیں۔ ترٛےٚ پیشَنٹ چھِوا؟ آ، ترٛےٚ پیشَنٹ۔ آ، ترٛےٚ پیشَنٹ۔ ییٚمِس چھِ 6 بجہِ پٮ۪ٹھ، ییٚمِس چھِ 2 بجہِ پٮ۪ٹھ۔ نٮ۪بر نیرُن نا؟ اے، یہِ حظ وَنہِ۔ أچھَن حظ چھِ وۄٹہٕ رارٕنۍ۔ کینٛہہ چھُ سیٖریَس۔ گُل کاکُن مَرُن گڑبڑ گہرا۔ دۄہلہِ ما چھُکھ خاب وٕچھان؟ نہ حظ، دۄہلہِ کُس چھُ خاب؟ چلو، بہٕ دِمہٕ نظر۔ ہے ڈاکٹر صٲب، یہِ کیٛاہ چھُ کران؟ ہے بابا، چھے تَپھ ما چھُے بٮ۪مار، بہٕ زَس ہے۔ اوہ، اوہ، اوہ۔ یہِ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ بہٕ لیکھے رِپوٹ، ژٕ کٔرۍ زِ ٹیسٹ، ہاں؟ ژٕ وَن کیٛاہ دٔلیٖل؟ بہٕ وَنَے ژےٚ اَصٕل پٲٹھۍ۔ کیٛاہ حظ، کیٛاہ حظ؟ ژٕ وَن کیٛاہ حظ؟ ہے، مےٚ گوٚو ہارٹَس تہِ خبر۔ مےٚ کیٛاہ کَران؟ تہٕ وۄنۍ گژھِ کیٛاہ گژھان گۄڈٕ وۄنۍ؟ بہٕ وَنَے ژےٚ ژٕ گۄڈٕ کیٛاہ گژھان گۄڈٕ وۄنۍ؟ ژٕ کَرناو کورونا ٹٮ۪سٹ، ژےٚ چھُے نبض ہاے۔ کَتہِ حظ چھُ کَرناوُن؟ ییٚکیٛاہ ییٚتٮ۪ن چھُے بٕتھِ کَنۍ کَم۔ مےٚ ٲس تھَر تھَر، ژٕ نظر۔ اَدٕ بہٕ کیٛاہ دِمَے نظر؟ اَتھ آو دوٗر۔ رُکہٕ۔ یہِ چھِ ہٮ۪مت مہ مار، اَتھ چھِ ہٮ۪مت تھاوٕنۍ۔ باسان تۄہہِ چھُو دۄنوٕنی بلیک تنٛگُل۔ یہِ کیٛاہ حظ گوٚو بلیک تنٛگُل؟ یِم تہِ بٮ۪مارِ درٛاے۔ ناو چھُنہٕ تَگان ہیوٚن۔ چھِ وَنان بلیک۔ Black fungus? خۄدایا، یہِ کیٛاہ ووٚنُتھ ژےٚ گۄڈٕنٮ۪تھ یہِ؟ یہِ کَم کَم بٮ۪مارِ؟ تۄہہِ کَمہِ سۭتۍ چھُ بلیک فنگس؟ یہِ کیٛاہ گوٚو؟ ژٕ کوٚت گوٚکھ؟ ٹھیٖکٕے چھُکھا؟ السلام علیکم، بہٕ گوٚوُس ڈاکٹر شُترٕ۔ اے، سوری، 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 فرقان صٲب۔ السلام علیکم، بہٕ گوٚوُس بُرہان صٲب۔ مےٚ چھِ وَنان بلیک فنگس، تُہۍ ٲسِو زانان۔ السلام علیکم، مےٚ ٲسِو تُہۍ زانٲنی، بہٕ گوٚوُس آفٹر مُنیٖب صٲب۔ السلام علیکم، مےٚ چھُ ناو تابِش وانی۔ السلام علیکم، اگر تۄہہِ یہِ سبسکرایب بیٚیہِ کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو بیل آیکن ہِٹ۔ السلام علیکم، باے۔ ہم ہیں کشمیر کے شہزادے۔ I believe I can fly.